بچو، أسۍ چھِ ٲٹھمہِ جمٲژ ہُنٛد کٲشُر پَران۔ آز پَرو أسۍ اَمیُک کینٛہہ گرٛیمَر۔ آز لیکھو أسۍ گرٛیمرَس منٛز میون سکوٗل۔ میٲنِس سکوٗلَس چھُ ناو گورمٮ۪نٛٹ گٔرلٕز مِڈل سکوٗل ہَنٛدوور۔ یُس یہِ بَچو تُہۍ چھُو، تۄہہِ چھو پَتہ یَتھ سکوٗلَس تُہۍ پَران چھُو، أسۍ لیکھو پنٛنہِ سکوٗلُک یہِ۔ تہٕ تۄہہِ چھو پَتہ سٲنِس سکوٗلَس چھُ ناو گورمٮ۪نٛٹ گٔرلٕز مِڈل سکوٗل ہَنٛدوور۔ یہِ چھُ ہَنٛدوارِ کِس کھنبل محلَس منٛز۔ میون سکوٗل چھُ اُکہٕ پور۔ یہِ چھُ اَکُے پور یَتھ منٛز 11 کَمرٕ چھِ۔ میٲنِس سکوٗلَس منٛز چھِ 15 وۄستاد، اَکھ چَپرٲسۍ تہٕ اَکھ PET کٲم، اَکھ ڈُوَن وول تہٕ پانٛژھ بَتہٕ رَنَن واجنہِ کٲم کَران۔ وٕچھ سا بَچو، تۄہہِ چھُو پَتہ، 15 ٹیٖچَر چھِ، وۄستاد گٔے ٹیٖچَر تُہٕنٛدِس سکوٗلَس منٛز، اَکھ چَپرٲسۍ چھُ غلام محی الدیٖن، بیٚیہِ چھُ اَکھ اَسہِ PET teacher Qayoom سَر، تہٕ بیٚیہِ چھُ اَکھ ڈُوَن وول صادق کاک، تہٕ بیٚیہِ چھِ پانٛژھ بَتہٕ رَنَن واجِنۍ اَسہِ، یِم تۄہہِ خٲطرٕ بَتہٕ چھِ رَنان، کُک۔ میٲنِس سکوٗلَس منٛز چھُ 150 کورِ تہٕ لٔڑکہٕ یِکوَٹہٕ پَران۔ اَتہِ چھِ 150 کورِ تہٕ لٔڑکہٕ یِکوَٹہٕ پَران۔ میون سکوٗل چھُ مِڈل سکوٗل، یعنی ٲٹھمہِ تام۔ مِڈل سکوٗل گوٚو ییٚتہِ ٲٹھمہِ تام کلاسَن منٛز تام بَچہٕ آسَن پَران۔ میٲنِس سکوٗلَس برٛونٛہہ کَنہِ چھُ اَکھ بوٚڑ مٲدان، یَتھ منٛز أسۍ اَکہِ اَنٛدٕ بَتہٕ چھِ کھٮ۪وان، اَکہِ اَنٛدٕ چھِ اَسہِ تَتھ پارَک بَنٲومٕژ تہٕ اَکہِ اَنٛدٕ چھُو تُہۍ گِنٛدان، اَکہِ اَنٛدٕ چھِ أسۍ گِنٛدان۔ سٲری وۄستاد چھِ اَسہِ لَگنہٕ تہٕ محنتہٕ سان پَرناوان، لیکھناوان۔ تِم چھِ اَسہِ سارنٕے بَچَن لول بَران تہٕ رَچھان۔ أسۍ تہِ چھِ وۄستادَن عزت کَران تہٕ تِہُنٛد مانان۔ تہٕ اَسہِ چھُ پَنُن سکوٗل واریاہ ٹوٹھ۔ بَچو، آز لیکھِو تُہۍ یِہوٚے پَنُن سکوٗل۔ بہٕ دِمہٕ اَکھ تۄہہِ بیٛاکھ تعلیٖم تہِ۔ میٛٲنِس سکوٗلَس چھُ ناو گورمٮ۪نٛٹ گٔرلٕز مِڈل سکوٗل ہَنٛدوور۔ یہِ چھُ ہَنٛدوارِ کِس کھنبل محلَس نزدیٖک۔ میون سکوٗل چھُ اُکہٕ پوٗر، یَتھ منٛز 11 کَمرٕ چھِ۔ میٛٲنِس سکوٗلَس منٛز چھِ 15 وۄستاد، اَکھ چَپرٲسۍ، اَکھ PET، اَکھ ڈُوَن وول تہٕ پانٛژھ بَتہٕ رَنَن واجنہِ کٲم کَران۔ میٛٲنِس سکوٗلَس منٛز چھُ 150 کورِ تہٕ لٔڑکہٕ یِکوَٹہٕ پَران۔ میون سکوٗل چھُ مِڈل سکوٗل، یعنی ٲٹھمہِ تام۔ میٛٲنِس سکوٗلَس برٛونٛہہ کَنہِ چھُ اَکھ بوٚڑ مٲدان، یَتھ منٛز أسۍ اَکہِ اَنٛدٕ بَتہٕ چھِ کھٮ۪وان، اَکہِ اَنٛدٕ چھَس پارَک بَنٲوِتھ تہٕ اَکہِ اَنٛدٕ چھِ أسۍ گِنٛدان۔ سٲری وۄستاد چھِ اَسہِ لَگنہٕ تہٕ محنتہٕ سان پَرناوان، لیکھناوان۔ تِم چھِ اَسہِ سارنٕے بَچَن لول بَران تہٕ رَچھان۔ أسۍ تہِ چھِ وۄستادَن عزت کَران تہٕ تِہُنٛد مانان۔ اَسہِ چھُ پَنُن سکوٗل واریاہ ٹوٹھ۔ وٕچھ سا بَچو، أسۍ ہٮ۪کو اَتھ منٛز یہِ تہِ ہیٚکِو تُہۍ لیکھِتھ، اَسہِ ہسا چھِ اَکھ تَتہِ کَمپیوٗٹَر لیب تہِ، یَتھ منٛز ہسا أسۍ کَلاس چھِ، تَتہِ تہِ چھُو تُہۍ ہیٚچھان تَتھ لیبہِ منٛز تہِ کَمپیوٗٹرَس پٮ۪ٹھ۔ یَتھ سٕماٹ کَلاس روٗم چھُ اَسہِ سکوٗلَس منٛز، یَتھ منٛز تُہۍ ہیٚچھان چھُو پَرُن تہٕ لیکھُن۔